السلام علیکم my YouTube family, مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ میرے چینل پہ نئے ہیں تو میرے چینل کو لائک، شیئر، سبسکرائب کرنا اور کمنٹ باکس میں اپنا فیڈ بیک دینا۔ آز بناوو أسۍ پٔدنہٕ ژیوٚٹ۔ کرو تیٚلہِ أسۍ أزیُک ویٖڈیو سٹارٹ۔ یپٲرۍ چھُ اَسہِ کِچن گارڈنَس منٛز یہِ پٔدنہٕ۔ یپٲرۍ چھُ موسم تہِ واریاہ اصل، روٗد چھُ پٮ۪وان۔ یپٲرۍ اوٚن مےٚ اَتھ ٹوٗکرِ منٛز پٔدنہٕ کٔڑِتھ۔ یپٲرۍ نیوٗ مےٚ گنٛڈٕ اکھ تہٕ بیٚیہِ پٔدنہٕ، بیٚیہِ یَتھ باولہِ منٛز زامُت دۄد۔ بہٕ دَگون گۄڈٕ أسۍ یہِ پٔدنہٕ اَصٕل پٲٹھۍ، بَناوو أسۍ اَمیُک پیسٹ۔ وۄنۍ کَرُن بیٚیہِ گَنٛڈٕ اَتھ منٛز ایڈ، یہِ دَگون أسۍ اَصٕل پٲٹھۍ اَتھٕ سۭتۍ۔ یہِ ژیوٚٹ چھِ واریاہ ٹیسٹی بَنان، تُہۍ تہِ کٔرۍزیو ٹرٛاے گَرِ۔ یَپٲرۍ نی مےٚ اَتھ باولہِ منٛز ڈوٗنۍ، یِم کَرَکھ بہٕ اَتھ منٛز ایڈ۔ وۄنۍ کَرون أسۍ یہِ گۄڈٕ چمچہٕ سۭتۍ مِکس۔ یہِ گوٚو یوٚتَن یہِ سون ژیوٚٹ تیار، وۄنۍ تُلون أسۍ، تھاوون أسۍ یَتھ کَولہِ منٛز کٔڑِتھ۔ وۄنۍ کَرو أسۍ یَتھ یہِ دۄد ایڈ، کَرون یہِ اَصٕل پٲٹھۍ مِکس۔ یہِ کوٚر مےٚ اَصٕل پٲٹھۍ مِکس، وۄنۍ کَرٕ بہٕ اَتھ نوٗن ایڈ۔ نوٗن چھِ أسۍ اَمہِ موٗجوٗب کَران پٔتِس ایڈ، اگر گۄڈَے کَرو تہٕ اَتھ چھُ آب نیران۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ گٔے سٲنۍ پٔدنہٕ ژیوٚٹ تیار۔ اگر تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو، کمنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈ بیک۔ سَمکھو أکِس نٔیِس ویٖڈیووَس منٛز۔ توٚتام تھٲیزیو پَنُن خیال، دُعاہَن منٛز تھٲیزیو یاد۔ اللہ حافظ۔